صدقہ فطر۔ فرض رسول اللہ صلی اللہ علیہ وسلم زکاة الفطر صاعا من شعير، صاعا من زبيب، صاعا من تمر، صاعا من أقط۔ فرمووُکھ، پیغمبر علیہ الصلوۃ والسلام کوٚر مقرر صدقہ فطر۔ أسۍ چھِ ونان مفتی صٲبن کوٚر اعلان، 65 رۄپیہِ دِیِو، أسۍ دِمو 70 رۄپیہِ، أسۍ دِمو 60 رۄپیہِ، بس کٲم والو نکھٕ۔ صدقہ فطرس منٛز چھنہٕ دوستو کٲم والٕنۍ نکھٕ۔ صدقہ فطر ہٮ۪کو ژورن چیٖزن ہٕنٛدِس بُنیادس پٮ۪ٹھ دِتھ۔ فرمووُکھ، صاعا من تمر، 1 صاع کھٔزٕر، صاعا من زبيب، 1 صاع ژامن، صاعا من أقط، 1 صاع کشمش، سمجھ آوا؟ نصف صاع من شعير، یعنی نصف صاع دِیِو تُہۍ گندم، سمجھ آوا؟ صاع کوتاہ چھُ؟ صاع فرمووُکھ 3.5 کِلوٗ۔ اگر أسۍ آز لگاو کھٔزرُک حساب، تِم گٔے 1050 رۄپیہِ کِنہٕ 1150 رۄپیہِ، یِژھٕے۔ اور کشمشس لگاو حساب، یہِ چھُ 950 رۄپیہِ۔ اور ژامنہِ لگاو حساب، یہِ چھِ تقریباً 800 ابو آسہِ غالباً یہِ۔ اور جوس متعلق فرموو، یہِ ہسا چھُ 65 رۄپیہِ حساب، سمجھ آوا؟ یعنی نصف صاع فرمووُکھ، یِم گٔے 1.75 کِلوٗ، اَمیُک قۭمَتھ چھُ آز بَنان 65 رۄپیہِ۔ لیکن اعلان گوٚو، دوٚپُکھ، 65 رۄپیہِ دِیِو، سٲری چھِ دَپان، أسۍ دِمو 65 رۄپیہِ۔ لیکن دوستو، سمجھُن چھُ یہِ چیٖز کہِ اکھ اِنسان چھُ، یُس سیلری نِوان چھُ 1,00,000 رۄپیہِ، یا ییٚمِس کاروبار چھُ، سُہ چھُ زینان 80,000 تہِ، 70,000 تہِ، 1,00,000 رۄپیہِ تہِ، 2,00,000 رۄپیہِ تہِ چھُ زینان۔ سُہ اِنسان تہِ چھُ یِمنٕے 70ن پٮ۪ٹھ اکتفا کران، حالانکہ یہِ شوٗبہِ ہا نہٕ۔ شریعتُک مزاج چھُنہٕ یہِ کینٛہہ۔ شریعتُک مزاج چھُ یہِ چیٖز کہِ اعمال ہٲیِو سا پروردگارس، اعمال ہٲیِو سا، بہٕ کِس اعمال کران چھُس۔ حضرت رسول اللہ صلی اللہ علیہ وسلم ٲسۍ تیٖتیٛاہ نوافل پران، تورمت قدماہ، پایہِ نازنین اوس ورم کھسان۔ حضرت عائشہ سٕنٛدِس پرٛژھنَس پٮ۪ٹھ، یا رسول، تُہۍ کیٛازِ چھِو ییٖژاہ اعمال کران؟ تُہۍ چھِو بخشا بخشایا۔ فرمووُس، ییٚمۍ پروردگارن بخشا بخشایا کوٚرنَسن، تٔمۍ سُنٛد شُکر چھُس بجا اَنان۔ اعمال گژھِ باسٕنۍ۔ اِنسان ییٚمہِ ساتہٕ رۄپیہِ 100، لَچھ لَچھ رۄپیہِ سیلری نِنہٕ وول، ییٚمہِ ساتہٕ رۄپیہِ 100 کرِ، تٔمِس باسہِ چندٕ منٛز درٛاو کینٛہہ۔ یہِ سمجھو تُہۍ یِتھ کٔنۍ مثال، اکھ اِنسان چھُ، تٔمِس چھُ شُر، سُہ چھُ مالدار، لۄکُٹ لڑکہٕ چھُ سُہ، تٔمۍ لٲج پننِس ابا جیَس نٲنٛگٕر، ابوٗ جیَس نٲنٛگٕر، دوٚپُس، "ابوٗ جی، بہٕ کھٮ۪مہٕ ہا آیس کرٛیٖم۔" ابوٗ جیَن تُج کنجوٗسی ہاوُن، 5 رۄپیہِ کَرٮ۪ن، دُکاندارَس دِژٕن، دوٚپنَس، "أمِس دِ 5 رۄپیَن آیس کرٛیٖم۔" سُہ بَچہٕ تہِ چھُ سَمجھان، میون مول چھُ مالدار، سُہ لگایہِ ہورٕ کَرِ کَش تَتھ آیس کرٛیٖم۔ دوٚپنَس، "بہٕ چھُسا 5 رۄپیَن ہٕنٛدِس آیس کرٛیٖمَس لایق؟ مےٚ گژھِ 100 رۄپیہِ آیس کرٛیٖم آسٕنۍ۔" لیکن بیٛاکھ چھُ سُہ، یُس غریٖب طبقُک اِنسان چھُ، سُہ چھُ پننِس بَچَس 5 رۄپیہِ، سُہ غریٖب بَچہٕ چھُ تَتھ پٮ۪ٹھ خۄش گژھان۔ غریٖب بَچہٕ کیٛاہ چھُ تَتھ پٮ۪ٹھ؟ میٛٲنۍ مٲلۍ دِژ مےٚ 5 رۄپیَن ہٕنٛز آیس کرٛیٖم۔ تہٕ یہِ سَمجھو تُہۍ یِتھَے کٔنٮ۪تھ، ییٚلہِ مالدار اِنسان رۄپیہِ 70 دی پروردگارَس، پروردگارَس نہٕ عام، لیکن شٲمِل چھُ اَتھ منٛز پروردگار، منشہٕ اور رضامندی چھِ اَتھ منٛز پروردگار سٕنٛز۔ ییٚلہِ سُہ 70 رۄپیہِ دی، رۄب تہِ آسہِ دَپان، أمۍ کٔر یہِ کٲم چلاوٕ خٲطرٕ، نَکھٕ والنہٕ خٲطرٕ۔ نَکھٕ والٕنۍ چھَنہٕ عبادت کینٛہہ، بلکہِ عبادت گژھِ باسٕنۍ اِنسانَس، بہٕ چھُس عبادت کران۔ ییٚمہِ ساتہٕ 1050 رۄپیہِ فی نفر أمِس خرٕچ گژھن نا چندٕ منٛز، أمِس باسہِ مےٚ کوٚر کینٛہہ نتہٕ کینٛہہ خرٕچ۔ اس لیے دوستو، یِم مالدار چھِ، تِم دِن کھٔزرٕ اعتبار، ژامنہِ اعتبار، یا دِن کَمہِ کشمش اعتبار پنُن صدقہ فطر۔ ہاں، یِم غریٖب طبقس منٛز چھِ، تِم دِن کَمہِ حساب؟ جو حساب، گندم حساب دِن پنُن صدقہ فطر۔ تہٕ اس لیے فرمووُکھ، صدقہ فطر کس پٮ۪ٹھ چھُ وٲجِب؟ فرمووُکھ، چاہے یہِ روزدار روزتن نہ روزتن، صدقہ فطر چھُ سرِ مبارکس۔ صدقہ فطر کیٛاہ چھُ؟ سرِ مبارکس۔ اس لیے فرمووُکھ، یُس عیٖذ دۄہ، عیٖذ نمازِ برونٛہہ برونٛہہ تہِ اتھ گرس منٛز ییٚمِس بچہٕ سٕنٛز ولادت سپدے، تس انسانس، تس بچس پٮ۪ٹھ تہِ چھُ صدقہ فطر وٲجِب، أمۍ سُنٛد صدقہ فطر دِ أمۍ سُنٛد والد صٲب یا والدہ۔ سمجھ آو؟ صدقہ فطر کیٛاہ؟ فرمووُکھ، طہرٌ للصیام وطعمة للمساکین۔ فرمووُکھ، یہِ ہسا چھُ روزن بالکل پاک تہٕ صاف کران۔ میل کُچیل، غلطی کوتاہی، جانی یا انجانی یِم اتھ منٛز روٗز، تِمن چھُ یہِ پاک کران، چھلان چھُ۔ وطعمة للمساکین، بیٚیہِ چھُ غریٖب لوٗکن ہُنٛد عیٖد ہُنٛد سنٛز۔ کیٛاہ چھُ؟ غریٖب لُکھ تہِ کرن عیٖذ منٛز شموٗلیت۔ سمجھ یِوان؟ اس لیے صدقہ فطر گژھِ عیٖذ نمازِ برونٛہہ برونٛہہ ادا کرُن، بلکہِ صدقہ فطر گژھِ لاگُن شبِ قدرس پٮ۪ٹھٕے پتہٕ دیُن۔ کیٛاہ چھِ برونٛہٕے تہِ دِوان، تِمن تہِ وَسہِ نکھٕ، لیکن کوٗشش گژھِ کرٕنۍ، صدقہ فطر گژھِ سون ادا گژھُن عیٖذ نماز عیٖد گاہس منٛز گژھنہٕ برونٛہہ برونٛہہ سورُے ادا گژھُن۔ بعض مرتبہ چھِ پتہٕ أسۍ تِمن افرادن اتھِ دِوان، یِم افراد منتظمین چھِ آسان، مثلاً اوقاف ممبرس چھِ آسان، تِمن اتھِ دِوان، یہِ ہسا واتنٲیزیو۔ تِم پرِ نہٕ پانہٕ عیٖد نماز کِہیٖنۍ، تِم واتناون صدقہ فطر۔ اس لیے کوٗشش چھِ کرٕنۍ پانے واتناوو صدقہ فطر پننِس مقامس تامتھ۔ یِم ٲسۍ کینٛہہ ضروٗری مسٲیِل، یِمن پٮ۪ٹھ دھیان دیُن چھُ واریاہ ضروٗری۔ سمجھ آو؟ بیٚیہِ چھُس بہٕ اَکہِ پھِرِ عرض کران، زکوٰتٕکۍ مسٲیِل پرٛژھِو علماء کرامن اور پتہٕ دِیِو پننِس مالس مکمل طور پر زکوٰۃ۔ زکوٰۃ کِس صوٗرتس منٛز چھُ، یہِ چھُنہ خۄداے سُنٛد۔ اکھ انسان لوٚگ مےٚ اَکہِ دۄہ وننہٕ، دوٚپُن، مےٚ نے گوٚو نہٕ، مےٚ دِژ زکوٰۃ پرُس، سمجھ آوا؟ مےٚ کیٛاہ دِژ؟ زکوٰۃ پرُسن، اور مےٚ پیوٚو نہٕ دوا پھوٚل تہِ اَنُن کینٛہہ۔ یعنی اللہ تعالیٰ چھُ أمۍ سُنٛد مال سِکیور کران، نتہٕ چھُ ٹیسٹن چھُ کہیں کہیں پونٛسہٕ لگان، بیٚیہِ چھُ وقتہٕ تہِ ضایع، سٲری گرِکۍ بٲژ کیٛاہ پریشان حال آسان۔ بٮ۪مٲرۍ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ، لیکن اگر نہٕ یِم چیٖز اختیار کرِ، تیٚلہِ چھِ زیادَے پہن پکڑ یِوان۔ تیٚلہِ کیٛاہ چھِ زیادَے پہن پکڑ یِوان؟ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ زیادٕ عمل کرُن توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔ نمبر 1 چھُ یہِ اعلان کہِ اگر صُبحس موسم سازگار اوس، تیٚلہِ پرو أسۍ انشاءاللہ گراؤنڈس منٛزٕے عیٖد نماز ییٚتی۔ تہٕ تَتھ خٲطرٕ چھُ ضروٗری پنُن پنُن مصلیٰ أنِو تُہۍ سۭتۍ، یعنی جایہِ نماز أنِو سۭتۍ۔ اور عیٖد نمازِ ہُنٛد وقت چھُ اَسہِ تھوٚومُت 8 بجے 20 مِنٹ۔ ٹھیٖک چھا؟ 8 بجے 20 مِنٹ چھُ اَسہِ عیٖد نمازِ ہُنٛد وقت تھوٚومُت۔ اور کوٗشِش کرو برونٛہٕے پہن یِمو۔ بیان گژھِ شروٗع 7 بجے اور تَمہِ پتہٕ عیٖد نماز گژھِ کھڑا، ادا کرنہٕ خٲطرٕ گژھو أسۍ کھڑا کٔژِ بجہِ؟ 8 بجے 20 مِنٹ۔ تَمہِ برونٛہہ آسن مسٲیِل تہِ کینٛہہ، فضٲیِل تہِ کینٛہہ عیٖدِ ہٕنٛدۍ، روزن ہٕنٛدۍ فضٲیِل، سمجھ آوا؟ تہٕ تِم بوزنٕچ کوٗشِش کرو، لہذا کوٗشِش کرو کہِ جلدی پہن یِمو۔ اور بیٛاکھ چیٖز چھُ، آز چھِ عرفٕچ راتھ۔